Bismillahir Rahmanir Rahim. Nazirin Kiram, which was Ayan Mushtaq, Hanukkah TV, Kizari, Ashumat Isari, Praznavini. The Azhus Aham appeal had Tundis Kadmatas Mazhazir, to Wamir Chemi, Ki at appeal, Tayote Sari, Yahaz at appeal, Kayote Sari, Labaik, Inshallah Mustaan. The Guzari Shemi, Ki Yetchu, Akis, Zalai Badgamas under Alakai Rupwan, Hafroos under Chu Dini Idara Akchalan. یمیک زن سرپرست اعلی حضرت پیر سید فرحت انربی صاحب دامت برکاتہم العالیہ چھ یم زن یت علاقس مز واریا مشہور چھ سادات اندرابی ہو مز چھ تہ یم یم مشن چلاوان چھ دینی ادارہ چلاما باقی کے سماجی کام چھ کران تہ ارشو میزی آز تام پین یمن ایم آئی سوشل میڈیا ہس پٹھ اپیل ضرورت کی ڈونیشن اپیل ضرورت کی تکیاز کی یمن چھ پنن متوسلین پنن وابستگان یم یت شان بشان یت مشن سیت کھڑا چھ اگرے ریتس لچھوات خرچ گسیا دینی ادارس پٹھ تہ تم چھ تم پانے برداشت کران یس ات باڈی چھ بیہ مریدین تہ متوسلین چھ تہ یوتام یت دینی ادارک تعلق چھ بنام ضیاء الاسلام تہ یت چھ واریاہ بچہ زیر تعلیم اور تم بچہ چھ بالکل فری آف کاسٹ تمن چھ کنہ قسمک فی بورڈنگ فیسلٹی ساری فیسلٹی تہ اعلیٰ معیاری تعلیم چھ تمن یت دن یوان مگر فری آف کاسٹ حس تہ اپیل چھ امہ آئی کہ ونکس یت ادارس مز تعمیری کام واریاہ کال پٹھ ہت جاری تہ یہ اک بروڈ بوڈ پروجیکٹ اک تکیاز کہ اکے ساتھ یہ بوڈ رقم جمع آسن چھ مشکل کرن تہ مطلب یہ ناممکن کہ اکے ساتھ یوتہ رقم جمع آسن تہ امہ حوالہ آئی اس ونکس تہندس خدمتس مز یہ امید ہیت کہ انشاءاللہ المستعان تہ اک خدا سند وتہ مز ات دینی ادارس کرو تہ معاونت یا تعمیری کام مز انشاءاللہ المستعان یہ چھ رپوان کس علاقس اندر یتہ حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ سن زیارت چھ یتہ حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ پتم یہ حزم زندگی ہند عیام گزاری مچھ لگ بھگ ست اٹھ وری چھ تمو یت علاقس مز گزری مٹ بالکل تحت زیارتس نزدیک چھ یہ ادارہ رپوان چھ یت ناو تہ یتک سادات چھ مشہور یہ زن مشہور زمان حضرت سید غیاث الدین بخاری رحمۃ اللہ تعالیٰ علیہ یم زن رپوان کی اس تہ تہندی طالب چھ حضرت سید فرحت انربی صاحب تہ یم یمن زان لگ بھگ واریاہ کشیر مز زانن یمن واریاہ تہ یم زن سانی ناظرین آسن خانقاہ ٹی وی یک تم تہ حضرت سید فرحت انربی صاحبس زانینی تہ ون چھ مے دل چہ وسہ ونج اس تہ چھ بچھس بذات خود یم مشنک اک رکن اک حضرت پیر صوبن امہ حض ام مشنک رکن اک ممبر اک تہ امہ توسل چھس آوس بہ بذات خود تہ بروٹ کن یہ اپیل ہت یہ گزارش ہت کہ تہ کرو یت تعمیری کامہ مز بھرپور معاونت رقم کثیر چھ واریاہ کثیر رقم چھ خرچ گسان کہ تہ چھو یمن ویجولن مز ہیکو تہ وچھت تہ کمہ آئی چھ یہ کنسٹرکشنچ کام رواں دوا تہ ان شاء اللہ المستعان مے چھ امید کہ تہ کرو ساری ات مز معاونت اکاؤنٹ نمبر چھ دتھ فون نمبر چھ دتھ تہ اگرے تہ کن جائے کی پرژھن آسہ تہ ہیکو میانس نمبرس پہ تہ رابطہ کرتھ یا اس فون نمبر دتھ آسہ تہ ڈسکرپشنس مز یا سکرینس پہ اس نمبر کھسان چھ تتھ پہ ہیکو تہ یہ حض رابطہ کرتھ مے چھ امید ان شاء اللہ یت اپیل کرو تہ ساری لبیک دل چہ وسہ ونج تہ یہ تھو تہ صدقہ جاریہ تہ ات کرو تہ رس رس نیت کنس آس والدین گزرمت پن تہ عیسال ثواب خطر یا باقی رس نیت کرو تہ تو مش امید کہ اللہ تعالیٰ سن وتہ مز کرو تہ بھرپور معاونت ان شاء اللہ تو یت سانہ اپیل کرو لبیک وما علینا الا البلاغ السلام علیکم ورحمۃ اللہ وبرکاتہ